السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕچھِو سا گوٚبرو، شٲعرٕ سُنٛد حوالہٕ دِتھ کٔرِو شعرن تشریح۔ یعنی ریفرنس ٹُو the context چھِ اَسہِ لیکھُن، اگر اِنگلِش منٛز تہِ وٕچھو، ریفرنس ٹُو the context. یِتھ پٲٹھۍ یِوان چھِ کہِ تُہۍ کٔرِو کٲم، تُہۍ اَکھ دِیِو سُہ حوالہٕ، دِیِو سُہ شٲعر، یہِ سبق کَمہِ منٛز چھُ ژارنہٕ آمُت، تہٕ یہِ بیٚیہِ کٔرِو سُہ تشریح اَمِچ۔ سۄنہٕ سٕنٛدۍ سنگر رۄب کوہ مالہِ، مرغتہٕ بال چھِ پوشے پوش، کۄل رادن امرت نٔٹۍ نارۍ، یتھ ریٚشوارِ وٮ۪تس ترٲچھ۔ یعنی وۄنۍ چھُ لیکھُن اَسہِ کہِ گۄڈٕنیتھٕے چھُ اَسہِ وٕچھُن کہِ یِم شعر یِم چھِ، یِم کَمہِ نظمہِ منٛز چھِ درٛامٕتۍ تہٕ کٔمۍ چھِ لیٖچھمٕژ۔ پتہٕ چھِ کَرٕنۍ یِمن ہٕنٛز تشریح۔ یِم شعر چھِ دیٖنا ناتھ نٲدمہٕ سٕنٛز اوپیرا یتھ ریٚشوارِ وٮ۪تس ترٲچھ منٛز ژارنہٕ آمٕتۍ۔ یعنی گوٚو نٮ۪صٕف۔ اگر تُہۍ وٕچھِو کہِ یہِ اگر اَتھ مثال کے طور پر روٗل چھُ آسان کہِ اگر تۄہہِ کُنہِ شعرٕچ آسیو تشریح کَرٕنۍ یا کُنہِ سبقُک پار، نثر پار آسیو تَمیُک تشریح کَرُن، گۄڈٕ چھُ لیکھُن اَسہِ کہِ یہِ نثر پار چھُ یا یِم شعر چھِ، یِم کٔمۍ چھِ لیکھمٕتۍ تہٕ یِم کَمہِ سبقہٕ منٛز چھِ، نظمہِ منٛز چھا، غزلہِ منٛز چھا، کَمہِ منٛز چھِ یِم ژارنہٕ آمٕتۍ۔ تہٕ پَتہٕ چھُ لیکھُن، پَتہٕ چھِ کَرٕنۍ یِمَن شعرَن منٛز کیٛاہ چھُ وَننہٕ آمُت، تَمِچ چھِ پَتہٕ کَرٕنۍ تشریح۔ شٲعر چھِ وَنان زِ کٔشیٖرِ ہٕنٛدۍ کوہ، سنگر، مرگ چھُ خوٗبصوٗرت تہٕ قُدرتی حُسنہٕ سۭتۍ مالا مال۔ ییٚتیُک آب چھُ زَن آبِ حیات تہٕ وٮ۪تھ چھِ سٲرسٕے کٔشیٖرِ أنٛدۍ أنٛدۍ رٲچھ۔ آو گوٚبرو سَمجھَس منٛز؟ بیٛاکھ شعر چھُ، شعر ڈاکہٕ والیا بوز کتھ تارے، رم اُشر ام چھا وارے، بے فرضی ہُنٛد موم سبحانے، روز دما بوز افسانے۔ یِم شعر چھِ لال لکھمن سٕنٛز نظم ڈاکہٕ وول یُس چھُ منٛز ژارنہٕ آمٕتۍ۔ یعنی یِم شعر یِم چھِ، یِم چھِ ڈاکہٕ وول یُس نظم چھُ، لال لکھمن لیٖچھمٕژ، تِم منٛز چھِ یِم ژارنہٕ آمٕتۍ۔ شٲعر چھِ وَنان زِ اکھ موج کِتھ کٔنۍ چھِ پننٮ۪ن شُرٮ۪ن ہٕنٛز خبر آتر ڈاکہٕ وٲلِس پرٛژھان، یا کِتھ پٲٹھۍ چھِ پرٛژھان ڈاکہٕ وٲلِس تہٕ ڈاکہٕ وٲلِس پنُن حال باوان یژھان۔ بیٚیہِ چھُس وَنان زِ فرضی ہُنٛد شُرۍ موم تہٕ سبحان چھا، تہِ چھا ٹھیٖک؟ یعنی بے فرضی، یعنی تٔمۍ سٕنٛدۍ یِم شُرۍ چھا ٹھیٖک؟ بیٚیہِ چھُس پرٛژھان پننٮ۪ن شُرٮ۪ن ہٕنٛز خبر آتر، یعنی کَمہِ آیہِ چھِ کران ایٚکسپرٛیس، کیٛاہ یُس مٲج چھِ پنٕنۍ فیٖلِنٛگ کران کٔمِس نِش بیان؟ ڈاکہٕ وٲلِس نِش بیان۔ تۄہہِ گوٚو سَمجھَس منٛز؟ یہِ پَرنوو مےٚ، ییٚمیُک ویٖڈیو بَنوو مےٚ الگ الگ، تہٕ یہِ وٕچھِو تُہۍ یِم شعر۔ اگر وۄنۍ کُنہِ تہِ نظمہِ منٛز کانٛہہ تہِ شعر یی، یہِ چھُنہٕ ضروٗری کہِ یِمَے شعر کیٛاہ یِن ایٚگزامَس منٛز، کانٛہہ تہِ شعر ہیٚکہِ یِتھ۔ تَتھ لیکھِو تُہۍ، اگر ڈاکہٕ والہِ منٛز کانٛہہ تہِ شعر یی، تَتھ لیکھِو تُہۍ یِتھَے پٲٹھۍ کہِ یِم شعر یِم چھِ، یِم چھِ یِتھ پٲٹھۍ ژارنہٕ آمٕتۍ، لال لکھمن سٕنٛدِ ڈاکہٕ والہِ منٛز ژارنہٕ آمٕتۍ، یا بیٛاکھ اوس یَتھ ریٚشوارِ وٮ۪تس ترٲچھ منٛز ژارنہٕ آمُت، دیٖنا ناتھ نٲدمہٕ سٕنٛز اوپیرا یَتھ ریٚشوارِ وٮ۪تس منٛز ژارنہٕ آمٕتۍ۔ تہٕ شٲعر کیٛاہ چھِ وَنان تِمَن شعرَن منٛز، ایٚکارڈِنٛگ ٹُو یِم شعر آسَن، تِمو منٛز کیٛاہ آسہِ شٲعرَن ووٚنمُت، تہِ لیکھِو تُہۍ گوٚبرو۔ ٹھیٖک گوٚوا؟ اگر نہٕ کُنہِ ساتہٕ سَمجھَس منٛز آمُت آسہِ کِہیٖنۍ، تُہۍ ہیٚکِو مےٚ فون کٔرِتھ، کَنٹیکٹ کٔرِتھ مےٚ سۭتۍ، بہٕ سَمجھاو بیٚیہِ یہِ۔